سانیو واریاہو کٲشرٮ۪و بیٚنیو وول کلہٕ پٮ۪ٹھٕ ڈُپٹہٕ، صرف پونٛسو باپتھ۔ أزیُک یہِ ویڈیو کٔرۍزیو واریاہ زیادٕ شیئر۔ یہِ گژھِ کشمیٖر کِس أکِس أکِس گرس تام واتُن، یتھ منٛز سانہِ یِژھ ہِش بیٚنہِ، یِم آزٕ سوشل میڈیاہس پٮ۪ٹھ ویڈیو چھِ بناوان، یتھ منٛز نہ چھِ آسان کُنہِ ڈُپٹہٕ، نہ چھِ آسان کُنہِ حیا۔ یِتھَے کٔنۍ چھِ وٕنکٮ۪ن سٲنۍ واریاہ بٲے سوشل میڈیاہس پٮ۪ٹھ ویڈیو بناوان، یِم بالکل بے حیا ویڈیو چھِ، یِمو سۭتۍ سوسایٹی منٛز بے حیٲیی پھٲلاوان چھِ۔ اور پتہٕ چھِ ونان یِم، یہِ ہسا گوٚو اسہِ روزگار، امہِ سۭتۍ چھِ أسۍ روزگار کماوان۔ تِمن سارنِین بیٚنٮ۪ن تہٕ باین تام واتنٲیزیو أزیُک ییٚمِس لڑکہٕ سُنٛد ویڈیو۔ یہِ ٲسِون تُہۍ اصٕل پٲٹھۍ زانان۔ سُہ آسہِ نہٕ کشمیٖرُک کانٛہہ تہِ گرٕ، یتھ گرس منٛز نہٕ ییٚمِس لڑکہٕ سٕنٛدۍ ویڈیو آسہٕ ہان وٕچھان۔ أمِس چھُ ناو بٹ سعادت، ییٚمِس تُہۍ سوشل میڈیاہس پٮ۪ٹھ بۄکُس ٲسِو ونان۔ یہِ گوٚو سُے بۄکُس، یُس کشمیٖرس منٛز واریاہ زیادٕ پاپُلر اوس۔ تیٖتیٛاہ فالوور ٲسۍ نہٕ کشمیٖرس منٛز کٲنٛسے، ییٖتیٛاہ فالوور أمِس ٲسۍ۔ بۄکُس ییٚمِس تُہۍ ونان ٲسِو، یہِ اوس بناوان روسٹ ویڈیو۔ یعنی یہِ تہِ اوس أکِس بیٚکِس تِم مذاقٕکۍ ویڈیو بناوان، مذاق کران۔ اور أمِس ٲسۍ یوٗٹیوٗبس پٮ۪ٹھ لچھِ واد فالوور، أمِس ٲسۍ فیس بُکس پٮ۪ٹھ لچھِ واد فالوور، أمِس تہِ ٲسۍ مِلینن منٛز وِوٕز گژھان۔ کشمیٖرُک گۄڈٕنیُک تیُتھ یوٗٹیوٗبر یا ویڈیو بناون وول فیس بُکس پٮ۪ٹھ، ییٚمِس لچھِ واد فالوور ٲسۍ۔ اور یہِ اوس کشمیٖرُک گۄڈٕنیُک سوشل میڈیا سینسیشن۔ پرٛٮ۪تھ کُنہِ جایہِ اوس یہِ مشہوٗر، لیکن ٲخٕر کار یہِ گوٚو غٲبٕے پتہٕ۔ أمۍ سُنٛد لوٚگ نہٕ کٲنٛسہِ پتہٕے، یہِ گوٚو تہٕ گوٚو کوٚت۔ اگر یہِ سوشل میڈیاہس پٮ۪ٹھ یوٗتاہ پاپُلر اوس، اگر سوشل میڈیاہس پٮ۪ٹھ أمِس ییٖتیٛاہ فالوور ٲسۍ، ٲخٕر کار گوٚو ہے تہٕ گوٚو کیٛاہ أمِس؟ یہِ کوٚت گوٚو پتہٕ؟ أمۍ سٕنٛدۍ ویڈیو کیٛازِ آیہِ نہٕ؟ یہِ کیٛازِ نہٕ آزٕ ویڈیو بناوان؟ تِمن کورٮ۪ن تہٕ لڑکن تام واتنٲیزیو یہِ أزیُک یہِ ویڈیو۔ تُہۍ وٕچھِو، اللہ تعالیٰ ییٚمِس ہدایت کرُن یژھِ، ییٚمِس واپس یژھِ اَنُن، تٔمِس چھُ اللہ تعالیٰ واپس اَنان۔ یہِ گژھِ اللہ تعالیٰ سٕنٛز رحمت کٲنٛسہِ پٮ۪ٹھ آسٕنۍ۔ اور اللہ تعالیٰ ییٚمِس گُمراہ کرِ، تٔمِس خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ عذاب سُہ۔ وننہٕ چھُ یِوان کہِ أمِس چھِ کٔمۍ تام نفرن کال کٔرمٕژ کہِ ژٕ کیٛاہ چھُکھ یہِ کران؟ اَتھ چھُے نہٕ اسلام اجازت دِوان کِہیٖنۍ۔ یُس ژٕ یِم ویڈیو بناوان چھُکھ، روسٹ ویڈیو بناوان چھُکھ، یِم اکھ أکِس مذاق کرنٕکۍ وٲلۍ ویڈیو بناوان چھُکھ، اَتھ چھُنَے نہٕ نبیَن اجازت دیُتمُت کینٛہہ، اَتھ چھُنَے نہٕ اسلامن اجازت دیُتمُت کینٛہہ۔ دپان، یہِ چھُ لوٚگمُت سونٛچس منٛز۔ أمۍ چھُ سوٗنٛچمُت اَتھ کَتھِ پٮ۪ٹھ کہِ اگر بہٕ پونٛسہٕ تہِ چھُس کماوان، اگر بہٕ وٕنکٮ۪ن سوشل میڈیاہَس پٮ۪ٹھ یوٗتاہ پاپُلر تہِ چھُس، لیکن نبی صلی اللہ علیہ وسلمن چھُنہٕ اَتھ اجازت دیُتمُت کینٛہہ۔ اسلام چھُنہٕ اَتھ اجازت دِوان۔ بہٕ کران تہٕ کران کیٛاہ چھُس؟ دَپان، أمۍ ترٛوو پَتہٕ سوشل میڈیاہٕے۔ أمۍ دوٚپ، مےٚ چھِنہٕ یِم ہی پونٛسہٕ ضوٚرَتھ کینٛہہ، مےٚ چھِنہٕ یِتھۍ ہی پونٛسہٕ ضوٚرَتھ کینٛہہ، یَتھ منٛز نبی آسہِ ناراض، یَتھ منٛز اسلامَس خلاف آسہٕ بہٕ کینٛہہ کران۔ لیکن أزِچ سٲنۍ یِم یِم بیٚنہِ چھِ یا سٲنۍ یِم بٲے چھِ، تُہۍ وٕچھِو یِم کیٛاہ چھِ کران سوشل میڈیاہَس پٮ۪ٹھ، انسٹاگرٛامَس پٮ۪ٹھ کیٛاہ چھِ یِم کران؟ سیٚدِ سیوٚد بے حیٲیی۔ نہ چھِ کُنہِ پردٕ، نہ چھِ کُنہِ احساس، اور بیٚیہِ چھِ تِژھٕ، مطلب، لیٚکھ لیٚکھ چھِ یِم آسان اکھ أکِس کران، وُہ وُہ چھِ آسان اکھ أکِس کران، تِتھۍ ہِش کلام چھِ یِم اکھ أکِس کران کہِ اِنسان چھُنہٕ فیملی منٛز تِم ویٖڈیو ہٮ۪کان بوٗزِتھ کینٛہہ، تِم ویٖڈیو ہٮ۪کان وٕچھِتھ کِہیٖنۍ۔ ٲخٕر کار تِم سٲنۍ بیٚنہِ تہٕ بٲے کیٛاہ دِن پگاہ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس کُن بُتھ؟ کیٛاہ تِم وَننا تَتہِ ٹٲٹھِس نبیَس کہِ یہِ ہسا اوسُے اَسہِ روزگار؟ کیٛاہ تِم وَننا اللہ تعالیٰ ہَس تَتہِ، یہِ ہسا اوس اَسہِ روزگار، تَوَے ٲسۍ أسۍ یہِ بے حیٲیی تہٕ بے شرمی کران سوشل میڈیاہَس پٮ۪ٹھ تاکہِ اَسہِ میلہِ روزگار؟ شاید آسہِ نہٕ یہِ تَتہِ یہِ جواب کینٛہہ۔ تُہۍ وٕچھِو بۄکُس، ییٚمِس لَچھِ واد فالووَر ٲسۍ، تٔمۍ ترٛوو سورُے أتی۔ تٔمۍ دوٚپ، نہ، یُس غلط چھُ، سُہ چھُ غلطٕے۔ اسی لیے واتنٲیزیو یہِ تمام بیٚنٮ۪ن تہٕ بایَن تامَتھ یہِ ویٖڈیو، اور تِمَن ؤنۍزیو کہِ غلط چھُ ٲخٕر کار غلطٕے۔ روزگار چھُنہٕ آمُت وَننہٕ غلط طریٖقو کمٲیِو۔ روزگار چھُ آمُت وَننہٕ کہِ رِزقُن طیب، یعنی حلال رِزق کمٲیِو، پاک رِزق کمٲیِو۔ تہٕ انشاءاللہ، ہو سکتا ہے اگر تُہۍ ویٖڈیو شیئر کٔرِو، کٲنٛسہِ أکِس بٲیِس یا بیٚنہِ تامَتھ ما واتہِ، ہو سکتا ہے تٔمِس تہِ ما گژھِ ہدایت۔ بہرحال چھِ ہدایت اللہ تعالیٰ سٕے تامَتھ۔ اللہ تعالیٰ بوٗزِن کہِ تمامَن سانٮ۪ن بیٚنٮ۪ن تہٕ بایَن کٔرِن ہدایت حظ۔ ویٖڈیو کٔرۍزیو حظ ضروٗری شیئر۔ باقٕے السلام علیکم۔